راتھ کَرے مےٚ شُرٮ۪ن سۭتۍ دربار۔ مےٚ دوٚپ، بہٕ وٕچھے شُرٮ۪ن چھُسا بہٕ ٹوٹھ کِنہٕ یِمَن چھِ موج ٹٲٹھ۔ مگر أزِکۍ شُرۍ چھِنہٕ پَزے ہیٚچھناوٕنۍ۔ یعنی مےٚ بہٕ ووتُس شُرٮ۪ن نِش، مےٚ ووٚنمَس، ہے، مےٚ دوٚپمَکھ، یارا، تۄہہِ کُس ٹوٹھ؟ سچٲیی ؤنِو سا۔ یِمو ووٚن مےٚ برٛونٛہہ کَنہِ ژٕ۔ منٛزٕ گٔے 5-6 مِنَٹ، بہٕ درٛاس نٮ۪بَر کُن، یِمَن پرٛژھا موج۔ دَپان چھِکھ، ہے، اَسہِ ؤنۍ تو، مےٚ ؤنۍ تو، تۄہہِ کُس ٹوٹھ؟ تۄہہِ چھُوا مول ٹوٹھ کِنہٕ بہٕ؟ شُرۍ تہِ وٕچھ کِتھۍ چالاک چھِ، یِم وَنان ماجہِ، اَسہِ چھَکھ ژٕ۔ اَمہِ برٛونٛہہ ووٚنُکھ مےٚ کہِ اَسہِ چھُکھ ژٕ ٹوٹھ۔ ییٚلہِ وۄنۍ ماجہِ ہیوٚتنَکھ نا بیان، ماجہِ دَپان، اَسہِ چھَکھ ژٕ ٹٲٹھ۔ یِم شُرۍ تہِ چھِ دُفن دَلٲزۍ واللہ۔ یِم تہِ دیٛاناوان دۄن بٲژَن مِنٹَس منٛز لَڑٲے تُلِتھ۔ یہِ ویٖڈیو کٔرۍزیو شِیر، یِم یِتھے شُرٮ۪ن گژھِ تھاوُن ہٮ۪س۔